اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم پیارے بچوں السلام علیکم میں شکیلہ سکول یو پی اشراما کلاس ففتھ سبجیکٹ کشمیری ٹاپک شہدرہ شریف بچوں وچو سے دپان ہمیں کہ ہم سوال چھ آز اس دپان رازویر چھو اکھ مشہور شہر بابا غلام شاہ اس بھاگ کمال بزرگ عقیدت مند چھ زیارت کرنی یوان آستانس أنٛدۍ پٔکۍ چھِ جنٛگل کۄل تہٕ ٲر اَتہِ چھِ دۄہے چھِ لنگر چلان سوال نمبر زٕ دَپان سرے گوٚو اکھ بوٚڑ لۄکُٹ شہر کِلوٗ میٖٹر گوٚو ساس میٖٹر کٔشیٖر چھِ ترٛےٚ صوٗب جوٚم کٔشیٖر تہٕ لداخ دَپان سوال نمبر ترٛےٚ چھُس کٔشیٖر چھِ ترٛےٚ صوٗب اَتھ کُس کُس صوٗب چھُ اَکھ چھُس جوٚم بیٚیہِ چھُس کٔشیٖر تہٕ لداخ یِم چھِ یِوان ترٛےٚ صوٗب